اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ جمٲژ ٲٹھمہِ ہِنٛدِ خٲطرٕ گرٛیمر، کٲشرِس منٛز گرٛیمر، مذکر مونث۔ یِتھ پٲٹھۍ اُردوَس منٛز چھِ أسۍ لیکھان مذکر مونث، تہٕ کٲشرِس منٛز چھِ وَنان نر ناوَتھ، مادٕ ناوَتھ۔ یِتھَے پٲٹھۍ چھُ گۄڈٕنیُک شال۔ کیٛاہ چھُ؟ شال۔ اَتھ کیٛاہ یی مونث؟ شٲج۔ بیٛاکھ چھُ کاندُر، تہٕ مونث کیٛاہ یِیَس؟ کاندرِنۍ۔ بیٛاکھ چھُ بَتُک، بَتٕچ۔ پٹھان، پٹھٲنۍ۔ مہراز، مہرِنۍ۔ سِکھ، سِکٲنۍ۔ مُقدم، مُقدم باے۔ بٕڈبب، نانۍ۔ ماسو، ماس۔ کرٛال، کرٛٲج۔ یِتھَے پٲٹھۍ چھِ یَتھ پٲٹھۍ زامتُر، أمِس کیٛاہ یی مونث؟ کوٗر۔ کۄکُر، کۄکَر۔ راز، رٲنۍ۔ نوکر، نوکرٲنۍ۔ خاندار، خاندارِنۍ۔ ژھاوُل، ژھاوٕج۔ پونٛز، پٔنٛز۔ کیٛاہ اوس أسۍ پَران وۄنۍ؟ مُذکر مونث۔ تہٕ کیٛاہ لیوٗکھوُ تۄہہِ گۄڈٕ؟ اَتھ کیٛاہ چھِ وَنان؟ نر ناوَتھ، مادٕ ناوَتھ۔ گۄڈٕنیُک کیٛاہ اوس؟ شال، شٲج۔ کاندُر، کاندرِنۍ۔ بَتُک، بَتٕچ۔ پٹھان، پٹھٲنۍ۔ مہراز، مہرِنۍ۔ سِکھ، سِکٲنۍ۔ مُقدم، مُقدم باے۔ بٕڈبب، نانۍ۔ ماسو، ماس۔ کرٛال، کرٛٲج۔ یِتھَے پٲٹھۍ چھِ زامتُر، کوٗر۔ کۄکُر، کۄکَر۔ راز، رٲنۍ۔ نوکر، نوکرٲنۍ۔ خاندار، خاندارِنۍ۔ ژھاوُل، ژھاوٕج۔ پونٛز، پٔنٛز۔ یِم ٲسۍ کینٛہہ مُذکر مونث، یِم اَسہِ آز کٲشرِس منٛز لیکھۍ، نر ناوَتھ تہٕ مادٕ ناوَتھ۔ شُکریہ، باقٕے لیکھو صُبحَس باقٕے۔